کُس حظ؟ فی الحال وَنو أسۍ اَتھ، یہِ چھِ الف یَتَتھ۔ ییٚمہِ ساتہٕ أسۍ یہِ پَتہٕ ادا کَرو، تَمہِ ساتہٕ چھِ یہِ اَصٕل ہمزہ آسان۔ ارحم، تَتھ منٛز چھِ آسان فعلِ امر۔ کیٛاہ چھِ؟ نہ، ییٚمہِ ساتہٕ الگ کَرو یہِ ادا أسۍ، تَمہِ ساتہٕ چھِ یہِ فعلِ امر۔ سمجھ آو؟ ییٚتہِ چھَنہٕ اَسہِ یہِ تِتھ پٲٹھۍ سمجھُن کینٛہہ۔ یہِ چھِ گرامر کِس دُنیاہَس منٛز الگ۔ ییٚتہِ چھِ أسۍ پَران سِمپٕل یہِ۔ سِمپٕل سمجھُن چھُ یہِ، تِکیٛازِ ییٚلہِ آسہِ، یہِ آسِوٕ نہٕ تۄہہِ یِتھ پٲٹھۍ ہیٚجو کَڑُن کُنہِ جایہِ۔ ییٚلہِ یہِ ہیٚجو چھُ کَڑُن، قرآنِ پاکَس منٛز چھُ یہِ 15مِس پارِ منٛز، "وقل رب ارحمهما كما ربياني صغيرا۔" خۄدایَن چھُ اولادَن دیُتمُت حُکُم، دوٚپمُت چھُنَس، "تُہۍ ٲسۍزیو منٛگان دُعا، رب ارحمهما، اے سانہِ خۄدایہِ، سانٮ۪ن تِمَن دۄنوَیَن"، یعنی ارحمهما، یہِ چھُ ضمیٖر، یہِ چھُ ضمیٖر، پروناوُن، یہِ چھُ تِمَن دۄنوَیَن کُن، مٲلِس کُن تہِ، ماجہِ کُن۔ خۄدایا، تِمَن دۄنوَیَن پٮ۪ٹھ کر رحم، یِتھ پٲٹھۍ تِمو مےٚ سۭتۍ رحمُک ورتاو معاملہٕ لۄکچارَس منٛز۔ یی چھُ۔ تہٕ بہرحال، تَتہِ چھُ یہِ "وقل رب ارحمهما"، "وقل رب ارحمهما" چھِ أسۍ پَران۔ ٹھیٖک؟ تہٕ بہرحال، "رب ارحمهما" ہَس منٛز چھِ یہِ الگ۔ زیر چھِ دوٚیمِس لفظس منٛز۔ زیر کیٛاہ چھِ؟ یہِ گٔژھ نہٕ آسٕنۍ دوٚیمِس منٛز، یہِ گٔژھ آسٕنۍ أتھی منٛز۔ یہِ گٔژھ آسٕنۍ، یُتُے پرواے۔ بس چلو، از گوٚو کٲفی۔ کنڈیشن نمبر 1 کیٛاہ چھِ؟ اَتھ چھِ ترٛےٚ کنڈیشن۔ را ساکنہٕ برونٛٹھ ییٚلہِ زیر آسہِ، تیٚلہِ چھِ را باریٖک گژھان۔ تیٚلہِ چھِ گژھان را؟ مگر تَتھ خٲطرٕ چھِ شرط۔ شرط نمبر 1 پوٚر اَسہِ، سُہ گژھِ آسٕنۍ زیر تٔتھی لفظس منٛز۔ کیٛاہ گژھِ آسٕنۍ؟ اگر تٔتھی لفظس منٛز ٲس نہٕ کینٛہہ، تیٚلہِ یی نہٕ را باریٖک پرنہٕ کینٛہہ، تیٚلہِ کیٛاہ یی پرنہٕ؟ پوٗرٕ۔ کیٛاہ یی پرنہٕ؟ لہذا "رب ارحمهما" ہَس منٛز یی را پرنہٕ۔ کیٛاہ یی پرنہٕ؟ پوٗرٕ۔ باریٖک یی نہٕ پرنہٕ، کیوں یہِ چھُ الگ الگ لفظ، یہِ چھِ الگ۔ فرعونس منٛز یی باریٖک پرنہٕ، کیونکہ یہِ چھُ پننُے لفظ، اَکُے لفظ۔ ٹھیٖک؟ بس۔ سُہ یی بدل قٲیدٕ، تَمِچ چھِ مثال بیٚیہِ، سُہ شرط نمبر بیٛاکھ۔